نارٕے، فوٹو وٕچھِتھ آسی ژےٚ پتہ لوٚگمُت از کٔمِس پٮ۪ٹھ چھُ کتھ کرُن۔ مےٚ چھُنہٕ گۄڈٕ سمجھ یِوان یِم پیٖس نیران کتہِ چھُ۔ یِتھٮ۪ن شُرٮ۪ن ٲس گُہہِ بنِس پٮ۪ٹھ نِندٕر آسان پیٚمٕژ۔ گۄڈٕ بوزٕے، یہِ کیٛاہ چھُ ونان۔ مارو مجھے، مارو، مارو مجھے، مارو، مارو۔ نہیں، یہ مذاق ہو رہا ہے، ایک سیکنڈ یار، مذاق ہو رہا ہے۔ ییٚمہِ حساب یہِ وٕنکہِ پٮ۪ٹھے چھُ لیکہٕ کڑان، مےٚ چھُ باسان یہِ بنہِ اکبر لون۔ یوٗتاہ کیٛازِ چھُ ہِلان ژےٚ؟ یا تہِ چھُ یہِ پنُن قبض پھٕٹراوان، نتہٕ چھُ أمِس ٹھوٗل دیُن، مگر أمِس چھُنہٕ گاسَے میلان۔ ییٚمہِ حساب ژےٚ ونان چھُ، مےٚ روٗد نہٕ بھروسٕے محنتس پٮ۪ٹھ۔ وۄنۍ چھِ أمِچ چٲنۍ کتھ مانٕنۍ، ٹھوٗل تہٕ پکوڑ کٕنٕنۍ کُنہِ ٹھیلس پٮ۪ٹھ۔ اوٚتام آسی اَسہِ ماسٹر ونان، پٔنٛزِس پٮ۪ٹھ چھُ انسان بنیومُت۔ ییٚمہِ حساب ژےٚ وۄٹھ چھُ تُلان، مےٚ چھُ باسان از وٕچھ اَسہِ لایِو پٔنٛزۍ بچہِ۔ چون بوٗزِتھ پھوٚٹ أمِس تہِ کلے۔ نارے، أمِس کُن وٕچھِتھ چھُ پتہ لگان انڈیاہن کوٗتاہ ظُلُم چھُ کوٚرمُت ییٚتہِ۔ أمِس چھِ ٹاٹا نوٗنٕچ صحیح کمی۔ اگر کٲنٛسہِ کلہٕ آسہِ پھاٹناوُن، سُہ گژھِ أمۍ سُنٛد ریٚکھ بوزُن۔ کُلۍ دُنہِکۍ پیرسٹمال چھِس کھیٚنۍ، ادٕ ما گژھٮ۪س فرق۔ مےٚ چھُ وٕنکٮ۪ن اکٲے کتھ یاد پیوان۔ برٛیڈس پٮ۪ٹھ کھٮ۪متھ کۄلہٕ کِسان جاما، بد کلاما، ٹریفک جاما، بہٕ جاما۔ یِتھۍ شُرۍ ییٚلہِ سالس پٮ۪ٹھ چھِ گژھان، یِم چھِ وازس تہِ ونان، رِستہٕ ترٛاو ریپ کران کران۔ کاپی رائٹ نہیں ہے، میں نے اپنا گایا ہے۔ نارے، ژےٚ چھُ پتہ یہِ کیٛازِ چھُ ونان، یہِ چھُ مےٚ پنُن، کیٛازِ کہِ یہِ چھُکھ ہمساے گرس کۄکر ژور کران کران روٚٹمُت۔ أمِس چھُ باسان، یتھ تہِ ما ونہِ کانٛہہ، یہِ چھُ میون۔ یِتھٮ۪ن شُرٮ۪ن گوٚو ٹیلنٹ زبردست۔ یِم ہیٚکن کُنہِ تہِ پٮ۪ٹھ ریپ لیکھِتھ، مثلاً ڈایپر، مینگن، موزٕ، کاندُر، گوٗر، گاو، خۄجہِ صٲب تہٕ وغیرہ وغیرہ۔ نارے، وٕنکٮ۪ن گوٚو یُتُے۔ ژےٚ کری یتھ ویڈیوس لایک، بیٚیہِ کری سبسکرائب۔ یتھ ناو چھُ کٲشُر یوٗٹیوٗب۔